ٹاٹھیو بچو، السلام علیکم۔ آز چھُ اَسہِ سیونتھ کِس اردوَس منٛز پَرُن سبق۔ پیج نمبر چھُ 52۔ سبقَس چھُ ناو ڈاک کا انوکھا ٹکٹ۔ تۄہہِ کھوٗجا ساروی پَنٕنۍ پَنٕنۍ کِتاب؟ شاباش۔ پیج نمبر 52 کھوٗلِو تُہۍ۔ سبقَس چھُ ناو ڈاک کا انوکھا ٹکٹ۔ رٔٹوا تۄہہِ کِتاب ساروی برونٛہہ کَنہِ؟ شاباش۔ تھٲیِو سا دھیان۔ آپ نے ڈاک کے یادگاری ٹکٹ تو بہت دیکھے ہوں گے۔ دَپان ہے، تۄہہِ ہسا آسنو یادگٲری ڈاک ٹکٹہٕ واریاہ وٕچھمَژ۔ چھِنہ أسۍ پوسٹ کارڈ سوزان کُنہِ جایہِ یا لیٹر سوزو کٲنٛسہِ یارَس، دوستَس، رِشتہٕ دارَس سوزو، یا کُنہِ دفترَس منٛز چھُ اَسہِ کانٛہہ کاغذ پٮ۪وان سوزُن، یہِ ہسا یہِ، تَتھ چھِ أسۍ پٮ۪ٹھ سۄ ڈاک ٹکٹہِ ہن لاگان، ڈاک ٹکٹہِ ہن لاگان۔ شاباش۔ آئے دن ہم اخباروں میں پڑھتے ہیں کہ کسی بڑے آدمی کی یادگار منانے کے لیے ڈاک اور تار کے محکمے نے ٹکٹ جاری کیا۔ أسۍ ہسا چھِ دۄہَے ریڈیوَس پٮ۪ٹھ، ٹی وی یَس پٮ۪ٹھ یا اخبارَس منٛز چھِ أسۍ پَران کہِ یہِ ہسا یہِ فلٲنۍ نفرٕ سٕنٛدِس یادگارَس منٛز ہسا آیہِ ڈاک ٹکٹ جٲری کرنہٕ۔ تٔمِس کِتھ پٲٹھۍ چھُ یِوان جٲری کرنہٕ تٔمِس یادگارَس منٛز؟ اَتھ ڈاک ٹکٹہِ پٮ۪ٹھ چھُ تٔمِس نفرٕ سُنٛد فوٹو یِوان تھاونہٕ۔ تٔمِس نفرٕ سُنٛد فوٹو چھُ یِوان اَتھ پٮ۪ٹھ چھاپنہٕ تہٕ بَنہِ یہِ تٔہنٛدی ناوٕچ ڈاک ٹکٹ۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ ییٚمہِ ساتہٕ تہِ اَسہِ ڈاک ٹکٹ، تِکیٛازِ ڈاک چھُ دُنیاہَس پھیران، ییٚتہِ پٮ۪ٹھ سوٗز اَسہِ چِٹھۍ، یہِ ووت بیٚیِس مُلکَس، یہِ ووت بیٚیِس، یہِ ہسا یہِ، علاقَس منٛز۔ تہٕ یوٚت تہِ أسۍ یہِ سوزہون، تو تَپٲرۍ تَپٲرۍ چھِ یِم ڈاک ٹکٹ تہِ اَتھ سۭتۍ سۭتۍ نَژان۔ تہٕ اَتھ وٕچھَن وٲلِس ہر کٲنٛسہِ اِنسانَس چھِ اَتھ ٹِکٹہِ کُن نظر پٮ۪وان، اَتھ پٮ۪ٹھ چھُ کٲنٛسہِ أمِس نفرٕ سُنٛد فوٹو آسان ہٲیِتھ، تہٕ اَمہِ سۭتۍ چھُ اَسہِ اُکُن خیال پٮ۪وان کہِ أمۍ نفرَن چھِ کۄس تامَتھ بٔڑ کٲم دُنیاہَس منٛز کٔرمٕژ، اِنسٲنیت خٲطرٕ چھِ أمۍ کۄس تام رٕژ کٲم کٔرمٕژ۔ اچھا۔ ییٚتٮ۪ن واژے أسۍ۔ ترٛیٚیِم سطر چھُ، ییٚتٮ۪ن چھُنہ لیکھِتھ مہاتما گاندھی۔ تُہۍ آوا أتھۍ؟ شاباش۔ ترٛیٚیِم سطر۔ وٕچھ سا، مہاتما گاندھی، جواہر لال نہروٗ، سردار پٹیل، مولانا آزاد، رفیع احمد کدوائی اور بہت سے دوسرے لیڈروں کی یادگاری ڈاک ٹکٹ جاری کیے جا چکے ہیں۔ دَپان ہندوستانَس منٛز یِم زَن ہندوستانٕکۍ مشہوٗر لیڈر چھِ کینٛہہ ٲسمٕتۍ، مطلب مہاتما گاندھی جی چھُ، جواہر لال نہروٗ جی چھُ، سردار پٹیل صٲب چھُ، مولانا آزاد صٲب چھُ، رفیع احمد کدوائی چھُ، اور بہت سے دوسرے لیڈروں کی یادگاری ڈاک ٹکٹ جاری کیے جا چکے ہیں۔ یعنی یِہٕنٛز یادگٲری ڈاک ٹکٹ ہسا چھِ وُنیُک تامَتھ آمٕژ جٲری کرنہٕ۔ اگر أسۍ یہِ ہسا یہِ پوسٹ آفسَس منٛز ژھانٛڈو تہٕ تَتہِ چھِ اَسہِ یِہٕنٛزٕ ٹِکٹہٕ میلان، یِمَن ٹِکٹَن پٮ۪ٹھ زَن یِمَن لیڈرَن ہٕنٛدۍ فوٹو چھِ لٔگِتھ۔ شاباش۔ اَمہِ سۭتۍ یہِ فوٹو چھُ تٔمۍ سٕے لیڈر سُنٛد لَگان، ییٚمۍ کانٛہہ رٕژ کٲم آسہِ پنٛنہِ مُلکہٕ خٲطرٕ، پنٛنہِ سماج خٲطرٕ یا دُنیاہ خٲطرٕ کٔرمٕژ۔ اچھا، اَمہِ علاوٕ کیٛاہ چھُ گژھان؟ شاعروں اور ادیبوں میں میرا بائی، کالی داس، سورداس، رابندر ناتھ ٹیگور، غالب، انیس، سر سید احمد خان، اقبال اور پریم چند کے یادگاری ڈاک ٹکٹ بھی جاری کیے گئے ہیں۔ اچھا، وۄنۍ چھِنہٕ یِم لیڈرَن ہٕنٛزٕے یوت ٹِکٹہٕ یِوان جٲری کرنہٕ کینٛہہ، بلکہِ ادبَس منٛز، یعنی لِٹریچرَس منٛز، ہاں، اگر تَتھ منٛز کٲنٛسہِ رٕژ کانٛہہ کٲم چھِ کٔرمٕژ، تٔمۍ سٕنٛز یادگٲری ٹِکٹ تہِ چھِ جٲری یِوان کرنہٕ تٔہنٛدِس ناوَس پٮ۪ٹھ، ہاں، تاکہِ سُہ تہِ روزِ لُکَن ہٕنٛدِس ذہنَن منٛز، روزِ تِہٕنٛز یاد موٗجوٗد۔ تہٕ یِمَن منٛز یِم خاص کُنہِ شٲعرَن تہٕ ادیٖبَن ہٕنٛز، یہِ ہسا یہِ، ڈاک ٹِکٹ جٲری چھِ آمٕژ کرنہٕ، تِمَن منٛز کُس کُس چھُ شٲمِل؟ میٖرا بائی چھُ اَکھ، کالی داس چھُ، ہاں، سورداس چھُ، یِم چھِ سٲری لِکھٲرۍ، یِمَن زَن وَنان چھِ أسۍ، یہِ ہسا یہِ، آتھٲرٕس، ہاں، یا رابندر ناتھ ٹیگور چھُ، یِہُنٛد چھُو تۄہہِ بوٗزمُت ناو اکثر، ہاں، یِم چھِ بٔڑ بارٕ سکالر ٲسمٕتۍ ہندوستانَس منٛز۔ یِتھَے پٲٹھۍ چھُ مرزا غالب، یُس زَن اکھ اہم بوٚڑ بارٕ اردوٗ شٲعر اوس، یا میٖر انیس چھُ، سر سید احمد خان چھُ، سر سید احمد خان تہِ چھُ اکھ بوٚڑ لیڈر تہِ اوسمُت تہٕ یہِ چھُ سکالر تہِ اوسمُت، ہاں۔ علامہ اقبال رحمتہ اللہ علیہ، ہاں، یِم تہِ ہسا چھِ ٲسمٕتۍ، اور پریم چند، بیٚیہِ چھُ بیٛاکھ اکھ ادیٖب اوسمُت، تٔمِس چھُ ناو پریم چند، تہٕ یِہٕنٛز یادگٲری ٹِکٹ ہسا چھِ جٲری آمٕژ کرنہٕ۔ اور اسی طرح کے ٹکٹ جاری کرنے کا سلسلہ برابر قائم ہے۔ تہٕ آز تہِ ہسا چھُ یِتھَے پٲٹھۍ یِوان، ییٚلہِ تہِ کانٛہہ نفر کانٛہہ رٕژ کٲم کرِ، تٔہنٛدِس ناوَس، تٔمۍ سُنٛد ناو موٗجوٗد تھاونہٕ خٲطرٕ، تٔمۍ سٕنٛز یادگار پتھ کُن تھاونہٕ خٲطرٕ ہسا چھُ تٔہنٛدِ ناوٕچ ڈاک ٹِکٹ یِوان جٲری کرنہٕ۔ سمجھ آوا گوٚبرو تۄہہِ؟ گۄڈٕنیُک پیراگراف مۄکلو اَسہِ، دوٚیِم پیراگراف چھُ اَسہِ وۄنۍ پَرُن۔ آج ہم آپ کو ایک عجیب و غریب ڈاک ٹکٹ کا حال سناتے ہیں۔ سبق لیکھن وول چھُ ونان، دپان، ہے بچو، آز نسا پرو أسۍ کٲنٛسہِ نفرٕ سٕنٛز، یہِ ہسا یہِ، ڈاک ٹکٹہِ ہٕنٛز دٔلیٖل کینٛہہ، کٲنٛسہِ شٲعرٕ سٕنٛز یا کٲنٛسہِ ادیٖب سٕنٛز یا کٲنٛسہِ لیڈر سٕنٛز دٔلیٖل پرو نہٕ أسۍ کینٛہہ، بلکہِ آز ہسا ونو تۄہہِ أسۍ تِژھِ اَکہِ ڈاک ٹکٹہِ ہٕنٛز دٔلیٖل، یۄس زن سٮ۪ٹھاہ عجیٖب تہٕ غریٖب آسہِ۔ یعنی یہِ وٕچھِتھ، یہِ بوٗزِتھ، یہِ پٔرِتھ تۄہہِ دٮ۪ماغ، یہِ ہسا یہِ، حٲران گژھِ۔ تۄہہِ آ کتھ سمجھ؟ آج ہم آپ کو ایک عجیب و غریب ڈاک ٹکٹ کا حال سناتے ہیں۔ آز ہسا ہاوو تۄہہِ اکھ عجیٖب ڈاک ٹکٹ اکھ، یُس نہٕ تۄہہِ باسہِ کہِ، مطلب، حٲران گژھِ نہٕ آمُت، یہِ ڈاک ٹکٹ کیٛازِ چھِ یِتھ پٲٹھۍ بنیمٕژ، یہِ کُس نفر چھا اوسمُت، یہِ کانٛہہ جانور چھا اوسمُت، یہِ کانٛہہ خصوٗصیت، أمِس منٛز کۄس خصوٗصیت چھِ یِژھ ٲسمٕژ کہِ أمِس منٛز آیہِ یہِ ٹکٹ آیہِ جٲری کرنہٕ۔ اچھا، یہ ٹکٹ جاپان میں جاری ہوا تھا۔ دپان، یۄس زن یہِ خاص ٹکٹ تۄہہِ آز ونہو أسۍ، یہِ ہسا چھِ گٔمٕژ کتہِ جٲری؟ جاپانس منٛز۔ جاپان چھُنہ اکھ مُلک؟ شاباش، جاپان چھُو تۄہہِ ناو بوٗزمُت، یہِ چھُ اکھ مُلک ہُپٲرۍ چیٖنس سۭتۍ چھُ یتھ چیٖن سایڈس، تہٕ جاپان چھُ سٮ۪ٹھاہ مشہوٗر مُلک، سٮ۪ٹھاہ أمیٖر مُلک وٕنکیٚس، ترقی یافتہٕ مُلک۔ تہٕ أتھۍ جاپان مُلکس منٛز ہسا ٲس یہِ انوکھا ٹکٹ، یۄس زن أسۍ پران چھِ، یہِ ہسا ٲس اتی جٲری گٔمٕژ۔ اس ٹکٹ میں انوکھی بات یہ تھی کہ اس پر ایک کتے کی تصویر بنی ہوئی تھی۔ ترٛٲو تُہۍ فکرِ، یعنی اتھ ٹکٹہِ منٛز نسا اوس نہٕ کٲنٛسہِ لیڈرٕ سُنٛد، کٲنٛسہِ ادیٖب سُنٛد فوٹو کینٛہہ، بلکہِ ہسا اوس اتھ ٹکٹہِ پٮ۪ٹھ أکِس ہوٗن سُنٛد فوٹو آمُت چھاپنہٕ۔ ہوٗن چھُنہ باسان معموٗلی جانور، اگر أسۍ وتہِ سمکھِ، أسۍ چھِس کنہِ لگاوان، دٕر دٕر کران، چھُنہ؟ مگر دپان، یہِ ہسا یہِ ٹکٹ یۄس زن اتھ منٛز، ییٚمہِ ٹکٹہِ ہٕنٛز یۄس دٔلیٖل اَسہِ آز چھِ پرٕنۍ، اتھ ٹکٹہِ منٛز کٔمۍ سُنٛد فوٹو اوس آمُت چھپاونہٕ؟ أکِس ہوٗنۍ سُنٛد فوٹو۔ أکِس ہوٗنۍ سُنٛد فوٹو۔ شاباش۔ اچھا، ییٚمہِ سایڈُک صفہٕ چھُ اَسہِ وۄنۍ پَرُن۔ آپ پوچھیں گے کہ کتے کی تصویر کیوں بنائی گئی تھی؟ دَپان، تُہۍ ؤنِو وۄنۍ جلد ضروٗری کہِ ہے ہوٗن سٕنٛز تصویٖر کیٛازِ آیہِ بناونہٕ؟ اگر اَسہِ یہِ پتہ چھِ کہِ ڈاک ٹکٹہِ پٮ۪ٹھ ہسا چھُ تٔمۍ سٕے شخصہٕ سُنٛد تصویٖر لگان، ییٚمۍ کانٛہہ رٕژ کٲم آسہِ کٔرمٕژ، مگر ہوٗن کۄس رٕژ کٲم کرِ ہے؟ ہوٗن سُنٛد فوٹو کیٛازِ لاگو أسۍ ٹکٹہِ پٮ۪ٹھ؟ فکرِ چھا گوٚبُر تران؟ اچھا، اس کتے میں ضرور کوئی خاص بات ہوگی، تب ہی اس کو اتنی اہمیت دی گئی۔ دپان، أمِس ہوٗنِس گژھِ ضروٗری کینٛہہ نتہٕ کینٛہہ خصوٗصیت آسٕنۍ۔ أمِس آسہِ ہے کینٛہہ خصوٗصیت یِژھ، تیٚلہِ آیہِ تٔمِس ییٖژاہ اہمیت دِنہٕ، تیٚلہِ آو تٔمِس یوٗتاہ، مطلب، یہِ ہسا یہِ، قدٕر کرنہٕ کہِ أمۍ سُنٛد فوٹو آو ڈاک ٹکٹہِ پٮ۪ٹھ چھاپنہٕ، اہنٛدِ ناوٕچ ڈاک ٹکٹ آیہِ جٲری کرنہٕ۔ گوٚو، یہِ چھُنہٕ معموٗلی ہوٗن اوسمُت کینٛہہ۔ وۄنۍ کیٛاہ چھُ وَنان؟ دَپان، اس کے پیچھے ایک بہت دلچسپ کہانی ہے، آئیے ہم آپ کو کہانی سنائیں۔ دَپان، ؤلِو سا، أسۍ ہسا بوزناوو تۄہہِ سۄ کہانی یۄس زَن سٮ۪ٹھاہ دلچسپ چھِ، کہِ اکھ ہوٗن کِتھ پٲٹھۍ گوٚو اَتھ لایق کہِ تٔہنٛدِ ناوٕچ ڈاک ٹکٹ کرو أسۍ جٲری۔ تٔمۍ سُنٛد فوٹو چھاپو أسۍ ڈاک ٹکٹہِ پٮ۪ٹھ، یا تٔمۍ سُنٛد ناو چھاپو أسۍ ڈاک ٹکٹہِ پٮ۪ٹھ۔ أمۍ ہوٗن کیٛاہ اوس یُتھ کارنامہٕ کوٚرمُت؟ یہِ ہوٗن کیُتھ اوس، کَتہِ اوس؟ تۄہہِ چھا سمجھ یِوان؟ شاباش۔ اچھا، وٕچھِو سا تُہۍ۔ اس کتے کا نام ہاچی ہے۔ دَپان، أمِس ہوٗنِس ہسا چھُ ناو ہاچی۔ ہاچی ہسا اوس أمِس ہوٗنِس ناو۔ ہاچی کا تعلق کتوں کی ایک خاص نسل سے ہے، جس کا نام اکیتا ہے۔ جس کا نام اکیتا ہے۔ دَپان، یہِ ہسا چھُ ہونٮ۪ن ہٕنٛدِس تَتھ نسلس سۭتۍ وابستہٕ، یَتھ زَن اکیتا چھُ یِہنٛدِس نسلس ناو۔ ہوٗنۍ قٕسم اکھ کٲشِر پٲٹھۍ چھُنہ بُل ڈاگ آسان، باقٕے قٕسم آسان، تہٕ اکیتا چھُ یِہنٛدِس اَتھ زٲژ، ییٚمہِ زٲژ ہُنٛد یہِ ہوٗن اوس۔ تہٕ بیٚیہِ کیٛاہ دَپان، یہ نسل بڑی وفادار ہوتی ہے۔ دَپان، ہونٮ۪ن ہُنٛد یہِ قٕسم ہسا چھُ سٮ۪ٹھاہ وفادار آسان۔ اور اپنی وفاداری کے لیے سارے جاپان میں مشہور ہے۔ تہٕ سٲرسٕے جاپانَس منٛز ہسا چھُ یہِ اکیتا قٕسمُک ہوٗن سٮ۪ٹھاہ مشہوٗر، کہِ یِم اکیتا قٕسمٕکۍ یِم تہِ ہوٗنۍ آسن، تِم ہسا چھِ سٲری آسان پننِس مٲلکَس سٮ۪ٹھاہ وفادار۔ تُہۍ تٔروا فِکرِ؟ تہٕ اَمی فیملی ہُنٛد، اَمی نسلُک اکھ ہوٗن اوس، ییٚمِس ناو اوس ہاچی۔ ٹھیٖک چھا؟ شاباش۔ اچھا، ہاچی 20 نومبر 1923 عیسوی کو پیدا ہوا تھا۔ 20 نومبر 1923 منٛز اوس یہِ پٲدٕ گوٚمُت، اَمہِ دۄہ اوس یہِ زامُت۔ سبق چھا تۄہہِ پتہ کتٮ۪ن چھُ؟ ہاں، شاباش۔ ہاچی 20 نومبر 1923 عیسوی کو پیدا ہوا تھا۔ عیسوی سن مطابق ہسا اوس یہِ 20 نومبر 1923 منٛز زامُت۔ اچھا، ابھی یہ چھوٹا سا پلا ہی تھا کہ اس کے مالک نے اسے ڈاکٹر ودیاک برو کے ہاتھ بیچ دیا۔ ودیاک برو اوس أکِس ڈاکٹرس ناو، تہٕ أمۍ سٕے کُن، مطلب، یِہِنٛدِ گرِ یہِ زاو، یِہِنٛدِ گرِ یہِ ہاچی اوس زومُت، یِمو تُل یہِ ہوٗن، یِمو کُن یہِ، یِمو کُن یہِ۔ کٔمِس کُنُکھ؟ أکِس ڈاکٹرس، أکِس ڈاکٹرس۔ أمِس کیٛاہ اوس ناو؟ ودیاک برو، ودیاک برو، ودیاک برو۔ شاباش۔ ڈاکٹر برو ٹوکیو یونیورسٹی میں پروفیسر تھے۔ یُس زَن یہِ ڈاکٹر ودیاک برو اوس، یا ژھوٚٹِس منٛز وَنو سُہ ڈاکٹر برو، یہِ ہسا اوس ٹوکیو یونیورسٹی منٛز اکھ پروفیسر، اُستاد، یُس مطلب تھدٮ۪ن کلاسن پرنایہِ، تٔمِس چھِ پروفیسر وَنان۔ یِتھ پٲٹھۍ أسۍ سکوٗلن منٛز یُس پرنایہِ، تٔمِس چھِ أسۍ ٹیٖچر وَنان۔ ہاں، پتہٕ یُس اَسہِ کالجن منٛز پرنایہِ، تٔمِس چھِ وَنان لیکچرر۔ چھِس نا وَنان؟ یِتھَے پٲٹھۍ یُس پَتہٕ یونیورسٹی منٛز پَرناوان چھُ، تٔمِس چھِ وَنان پروفیسر۔ کیٛاہ چھا سمجھ گوٚبُر یِوان؟ شاباش۔ اور ٹوکیو کے جنوب مغربی حصے میں شیبویا ریلوے اسٹیشن کے پاس رہتے تھے۔ تہٕ یہِ ہسا اوس، یُس زَن یہِ ڈاکٹر برو اوس، یہِ ہسا اوس ٹوکیو۔ ٹوکیو چھُ مطلب جاپانٕچ رازدٲنۍ۔ جاپانُک اکھ مشہوٗر شہر، جاپانٕچ رازدٲنۍ تہِ چھِ یہِ، اَتھ چھُ ناو ٹوکیو۔ ٹوکیو شہر کِس جنوٗبَس منٛز، جنوٗب مغربی حصس منٛز، یَتھ منٛز یۄس یہِ شیبویا اوس اکھ ریلوے سٹیشن۔ چھُنہ ریلوے سٹیشنُک پَنُن پَنُن ناو آسان؟ یِتھ پٲٹھۍ أسۍ وٕچھو قٲضۍ گُنٛڈ ریلوے سٹیشن، أسۍ وٕچھو سُڈروٗ ریلوے سٹیشن، أسۍ وٕچھو مطلب اُدھمپوٗر ریلوے سٹیشن۔ یِتھَے پٲٹھۍ ہسا اوس اَتھ ٹوکیوَس نزدیٖک اکھ ریلوے سٹیشن، یَتھ شیبویا ریلوے سٹیشن ناو اوس۔ تہٕ أتی ہسا اوس یہِ روزان۔ أتھۍ ریلوے سٹیشنَس نزدیٖک ہسا اوس یہِ ڈاکٹر برو روزان۔ تۄہہِ ما کھٔژ نِدٕر گوٚبُر؟ تنگ ما گٔیوٕ؟ اچھا، تھٲیِو سا تُہۍ آرام سان دھیان۔ جب ہاچی کی عمر 1 سال کی ہو گئی، ییٚلہِ ہسا وۄنۍ یہِ ہاچی وٲرشُن ووت، 1 ؤری وٲژ أمۍ سٕنٛز وٲنٛس، أمِس نٔیِس مٲلکَس نِش، ییٚمۍ یہِ مٔلۍ چھُ ہیوٚتمُت، تٔمِس کیٛاہ چھُ ناو؟ ڈاکٹر برو۔ Very good. Doctor برو چھُ تٔمِس ناو۔ أتی چھُ وۄنۍ یہِ، تہٕ وۄنۍ ییٚلہِ وٲرشُن ووت، تو وہ اپنے مالک کے ساتھ ہر روز صبح کو اسٹیشن جاتا۔ یہِ اوس دۄہے گژھان أمِس پننِس مٲلکَس سۭتۍ کوٚت؟ اسٹیشن، ریلوے سٹیشنَس پٮ۪ٹھ۔ أمِس آسہِ کُن گژھُن آسُن۔ تہِ پَرو أسۍ برونٛٹھ کَنہِ کیٛاہ لیکھِتھ چھُ۔ ڈاکٹر برو گاڑی میں بیٹھ کر یونیورسٹی چلے جاتے۔ دَپان ڈاکٹر برو ہسا اوس اَتہِ ریلوے سٹیشنہِ پٮ۪ٹھ، یہِ اوس ریلہِ منٛز کھسان، بیچھاو یہِ ریلہِ منٛز تہٕ گٔیے ریل، یہِ واژاو، أمِس اوس آسان گژھُن کوٚت؟ یونیورسٹی، ڈیوٹی پننہِ اوس نہ آسان گژھُن۔ شاباش۔ مگر اوٚتامَتھ اوس یہِ ہوٗن أمِس سۭتۍ گژھان۔ اور ہاچی اسٹیشن پر شام تک ان کا انتظار کرتا رہتا۔ دَپان یہِ ہاچی ہسا اوس بالکل أتنَسٕے بیٚہوان شامَس تامَتھ۔ ییٚلہِ یہِ ڈاکٹر برو اورٕ کالچَن واپَس اوس یِوان ڈیوٹی مۄکلٲیِتھ، چھُٹی گٔژھِتھ یونیورسٹی منٛز، ییٚلہِ یہِ واپَس اوس یِوان، یہِ توٚتامَتھ ہسا اوس یہِ ہاچی، یُس زَن یہِ ہوٗن اوس، یہِ اوس أتنی آسان کھڑا، یہِ اوس نہٕ اُکُن یُکُن ہِلان ڈَلان کینٛہہ تہِ۔ اچھا، جب شام کو گاڑی آتی تو وہ اپنے مالک کا استقبال کرتا اور ان کے ساتھ گھر واپس آتا۔ دَپان ییٚلہِ ہسا شامَس یہِ أمۍ سُنٛد یہِ مٲلِک اورٕ واپَس اوس یِوان ڈیوٹی پٮ۪ٹھٕ، ییٚلہِ ریلہِ منٛز بۄن اوس وَسان، تہٕ یہِ ہاچی ہسا اوس أمِس استقبال کران، یہِ اوس أمِس welcome کران۔ چھُنہ ہوٗن ییٚلہِ سُہ پننِس مٲلکَس وٕچھِ، پَتہٕ چھُ سُہ لٔٹ what گِنٛدناوان وغیرہ وغیرہ، کھۄکھرا ہِش کران، تہٕ یِتھَے پٲٹھۍ ہسا اوس أمِس استقبال کران۔ تہٕ پَتہٕ اوس سُہ أمۍ سٕے مٲلکَس پَتہٕ پَتہٕ بیٚیہِ پَکان، واتان اوس پَنُن گرٕ بیٚیہِ واپَس۔ اچھا، ہاچی کا یہ روز کا معمول تھا اور اس میں کبھی فرق نہیں پڑتا تھا۔ دَپان ہاچی ہسا اوس دۄہے دۄہے، روز کا معمول گوٚو سۄ کٲم یۄس اِنسان دۄہے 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 کرِ۔ ہاچی تہِ ہسا اوس یہِ کٲم دۄہے کران، یعنی دۄہے اوس یہِ صُبحس أمِس مٲلکس سۭتۍ گژھان ریلوے سٹیشنس تامَتھ۔ سُہ ییٚلہِ ریلہِ کھسان، سُہ گٔیاو پننہِ ڈیوٹی، یہِ اوس أتنَسٕے پرٛاران۔ شامس ییٚلہِ سُہ تورٕ واپس آیو، ہاچی اوس اَدٕ أمۍ سٕے پتہٕ پتہٕ بیٚیہِ واپس گرٕ یِوان۔ ڈیلی ہسا اوس یہِ یِہے کٲم کران۔ فِکرِ تٔرا گوٚبُر اوٚتامَتھ؟ آ، وۄنۍ چھُ اَسہِ یَتھ پیجَس پٮ۪ٹھ یُس لاسٹُک پیراگرٛاف چھُ، تۄہہِ چھا پَتہ؟ آ، یِہوٚے چھُ پَرُن اَسہِ۔ لیکھان، ایک صبح جب ڈاکٹر برو گاڑی میں بیٹھ کر یونیورسٹی چلے گئے۔ دَپان، اَکہِ دۄہ ہسا آو یہِ وۄنۍ، یُس خاص دۄہ چھُ وۄنۍ اَکھ، ییٚمِس أسۍ دٔلیٖل پَرٕنۍ چھِ۔ دَپان، اَمہِ دۄہ تہِ ہسا آو یہِ ہاچی أمِس ڈاکٹر برٛووَس سۭتۍ اَتھ ریلوے سٹیشنَس تامَتھ۔ تہٕ یُس یہِ ڈاکٹر برٛو اوس، یہِ ہسا کھوٚت ریلہِ تہٕ یہِ ہسا درٛاو یونیورسٹی، ہسا گوٚو پننہِ ڈیوٹی۔ تو وہاں ان کی طبیعت خراب ہو گئی۔ تَتہِ ہسا گٔے ڈیوٹی پٮ۪ٹھٕے ہسا گٔے أمِس تَتہِ کوٚرُن دود۔ أمِس کَتہِ؟ یہِ چھُنہ گوٚمُت سکوٗل، یہِ چھُنہ یونیورسٹی گوٚمُت پرناونہِ۔ ہاچی کَتہِ چھُ پرٛاران؟ سُہ چھُ پرٛاران ریلوے سٹیشنَسٕے پٮ۪ٹھ۔ تۄہہِ چھا سمجھ یِوان؟ سُچویشن چھا تۄہہِ فِکرِ تران چھِ کیٛاہ؟ یعنی ہاچی چھُ أمِس آمُت سۭتۍ ریلوے سٹیشنَس تامَتھ، یہِ رُکیو وۄنۍ أتنَسٕے، أمِس چھُنا معموٗلی چھُ دۄہَس أتنَسٕے أمِس پرٛاران۔ تہٕ یُس زَن یہِ ڈاکٹر برٛو اوس، یہِ ہسا گوٚو ڈیوٹی، یہِ ہسا ووت یونیورسٹی، مگر تَتہِ ہسا گوٚو یہِ بٮ۪مار۔ ڈاکٹر برٛو گوٚو تَتہِ بٮ۪مار۔ اور انہیں ہسپتال پہنچا دیا گیا۔ تہٕ یِمو نیوٗ یہِ اَپٲری، یونیورسٹی والیو نیوٗ یہِ اَپٲری کوٚت؟ ہسپتالَس پٮ۪ٹھ۔ جہاں ان کا انتقال ہو گیا۔ اَپٲری گوٚو یہِ گُزرِتھ۔ کُس؟ ڈاکٹر برٛو موٗد اَپٲری۔ یونیورسٹی چھُ یہِ گوٚمُت، اَتی پیوٚو یہِ بٮ۪مار، اَپٲری نیوٗکھ یہِ ہسپتال، اَپٲری موٗد یہِ۔ ہاچی چھُ پننہِ جایہِ پرٛاران۔ ہاچی اپنی عادت کے مطابق اسٹیشن پر بیٹھا رہا۔ ہاچی چھُ پننہِ عادتہٕ مُطابق، یہِ چھُ ریلوے سٹیشنس پٮ۪ٹھ أتنَسٕے پرٛاران کہِ اورٕ یی سوٹھۍ سُنٛد مٲلِک تہٕ أسۍ گژھو پتہٕ گرٕ۔ شام کی گاڑی سے پروفیسر نہیں آئے تو وہ پریشان ہو گیا۔ ییٚلہِ شام وقتٕچ اورٕ گٲڑۍ آیہِ، یَتھ منٛز زَن دۄہے دۄہ یہِ واپس اوس یِوان، ییٚلہِ یہِ گٲڑۍ تہِ، یہِ ریل تہِ ییٚلہِ اورٕ آے، اَمہِ منٛز ووٚتھ نہٕ یہِ پروفیسر بۄن کینٛہہ۔ سُہ ما اوسُے اَتھ منٛز، سُہ اوس نا موٗدمُت ہُپٲرۍ۔ شاباش۔ تہٕ یُس زَن یہِ ہاچی چھُ، یہِ ہسا گوٚو پریشان۔ أمِس اوس نا عادت کہِ فلٲنۍ گاڑِ منٛز چھُ سُہ وَسان، أمِس اوس نہٕ معلوٗم یہِ۔ اَمہِ دۄہ ییٚلہِ نہٕ أمۍ وُچھ یہِ وَسان کینٛہہ، یہِ ہسا گوٚو پریشان۔ لیکن مایوس نہیں ہوا، مگر مویوٗس گوٚو نہٕ۔ پریشان گوٚو یہِ، فِکرِ پیٚیَس، اما یَتھ کیٛاہ گوٚو، سُہ کیٛازِ آو نہٕ؟ مگر مویوٗس یعنی نا اُمید گوٚو نہٕ یہِ کینٛہہ۔ وہ اسی طرح روزانہ صبح کے وقت اسٹیشن آتا اور شام کی گاڑی کے وقت تک بیٹھا انتظار کرتا رہتا اور پھر منہ لٹکائے واپس آ جاتا۔ دَپان، أمۍ دوٚپ، ہے، خبر تہٕ کٲم چھِ آسان پیٚمٕژ، کیٛاہ چھِ آسان پیٚمٕژ۔ بہرحال، تَتھ گاڑِ منٛز ییٚلہِ نہٕ سُہ آو کینٛہہ، تہٕ یہِ ہاچی ہسا آو اَمہِ دۄہ وۄنۍ کُنُے زوٚن گرٕ واپس۔ تہٕ صُبحَس درٛاو یہِ بیٚیہِ أتھۍ ٹایمَس پٮ۪ٹھ، ییٚمہِ ساتہٕ یہِ مٲلِک أمِس نِوان اوس، پانَس سۭتۍ اوس نہ نِوان، وۄنۍ چھُنہٕ أمِس مٲلِک سۭتۍ کینٛہہ، مگر یہِ درٛاو پنٛنی فِکرِ بیٚیہِ دۄہ وۄنۍ بیٚیہِ، یہِ ووت بیٚیہِ کُنُے زوٚن اَتھ ریلوے سٹیشنَس پٮ۪ٹھ، دۄہَس بیوٗٹھ یہِ أتنی، کالہٕ پَتہٕ چھُ یہِ بیٚیہِ برابر تَتھ ٹرینہِ پرٛاران، سۄ کٔژِ بَجہِ ٲس یِوان۔ ییٚلہِ سۄ ٹرین آے، اَمہِ دۄہ تہِ ووت نہٕ اَمہِ منٛز أمۍ سُنٛد مٲلِک کینٛہہ، تہٕ یہِ آو بیٚیہِ اَتہِ پٮ۪ٹھ کُنُے زوٚن واپس۔ یِتھَے پٲٹھۍ چھُ ڈیلی ڈیلی وۄنۍ یورٕ گژھان، شامَس یِوان اورٕ واپس، صُبحن گژھان یورٕ، شامَس یِوان اورٕ واپس۔ مگر ہُمِس پروفیسرَس چھُنہٕ یہِ لَبان وۄنۍ، أمِس ڈاکٹر برٛوس چھُنہٕ وۄنۍ یہِ لَبان کُنی۔ اچھا۔ پھِرِو سا وۄنۍ ورق گوٚبُر۔ پھِروا؟ Page number 54. اچھا۔ اسی طرح ہاچی 7 سال تک روزانہ بلا ناغہ اپنے مالک کو لینے کے لیے اسٹیشن جاتا رہا۔ تۄہہِ چھا فِکرِ تران؟ دَپان 7 ؤرین ہسا روٗد یہِ ڈیلی صُبحس یورٕ گژھان، شامس اورٕ کُنُے زوٚن یِوان۔ بلا ناغہ، یعنی کانٛہہ تہِ دۄہ پھُٹرٲو نہٕ أمۍ۔ بلا ناغہ، ناغہ گوٚو ییٚلہِ کانٛہہ کُنہِ جایہِ برٛیک لگہِ، کُنہِ جایہِ کانٛہہ روٹیٖن پھٕٹہِ۔ مگر بلا ناغہ چھُ یہِ أکِس 7 ؤرین کنٹِنیوٗ گژھان، صُبحس گژھان یورٕ، شامس یِوان اورٕ، أمِس پننِس مٲلکہٕ سٕنٛزِ فِکرِ منٛز۔ دھیرے دھیرے ہاچی کی شہرت بڑھتی گئی۔ تہٕ وۄنۍ چھِ لُکھ وٕچھان، ہُہ دۄہے دۄہے چھُ یہِ ہوٗن آسان ییٚتٮ۪ن، وٕچھان نا؟ اَتہِ چھِنہ خلق، أسۍ ریلوے سٹیشنَس پٮ۪ٹھ کۭتیٛاہ لُکھ چھِ آسان، یِم چھِ وٕچھان، ہے، دۄہَے چھُس ہوٗن گژھان صُبحن ییٚتٮ۪ن حٲضِر، شام تام چھُ پَتہٕ یہِ أتی أکسٕے زَنٛگہِ پٮ۪ٹھ آسان بِہِتھ، پَتہٕ چھُ یہِ کالچَن گژھان واپَس۔ دَپان، یہِ ہسا لوٚگ لُکَن منٛز تھوڑا مشہوٗر مشہوٗر گژھنہِ، أمۍ سٕنٛز شہرت بڑے لُکَن منٛز۔ ایک دن ایک اخبار کے نمائندے نے ہاچی کے بارے میں پوری معلومات حاصل کی۔ دَپان، میٖڈیا وٲلۍ، یِم زَن اخبار وٲلۍ چھِ، اخبار والٮ۪و تہِ، یِمَن باسے رٕژ خبر، تہٕ تِمو کوٚر تھوڑا سٔروے، تِمو کوٚر رِسٔرٕچ، ہے، یہِ کیٛازِ چھُ اَتٮ۪ن دۄہے دۄہے آسان؟ تِمو کٔر أمِس مُتعلِق سٲرٕے زانکٲری حٲصِل۔ ہاں، اچھا۔ اس نے اپنے اخبار میں ایک مفصل مضمون لکھا۔ تہٕ پَتہٕ ہسا لیوٚکھ یِمو پنٛنِس اخبارَس منٛز پوٗرٕ دٔلیٖل، یہِ ہاچی کیٛازِ چھُ دۄہے دۄہے اَتھ سٹیشنَس پٮ۪ٹھ صُبحَس واتان تہٕ شامَس واپَس گژھان۔ یِمو لیٚچھ پوٗرٕ دٔلیٖل أمۍ سٕنٛز۔ مضمون کی سرخی تھی، 7 سال تک مالک کا انتظار۔ پٮ۪ٹھٕ کَنۍ دِژ تِمو اَتھ ہیڈِنٛگ، 7 سال تک مالک کا انتظار، یعنی 7 ؤرین ہسا چھُ یہِ وُنہِ تہِ کران پننِس مٲلکس انتظار، أزۍ نتہٕ أزۍ یِیہِ، أزۍ نتہٕ أزۍ یِیہِ۔ ڈیلی چھُ یہِ اوٚتن گژھان تہٕ شامس چھُ یہِ واپس یِوان۔ تۄہہِ توٚرا فِکرِ گوٚبرو اوٚتامَتھ؟ شاباش۔ اچھا، گوٚو لیوٚکھُکھ وۄنۍ أمۍ سُنٛد اخبارس منٛز تہِ، گوٚو یہِ مشہوٗر۔ اس مضمون کا چھپنا تھا کہ ہاچی کا نام ملک کے کونے کونے میں پہنچ گیا۔ دپان ییٚلہِ ہسا اخبارس منٛز یہِ خبر چھپے، ہو فلٲنۍ سٹیشنس پٮ۪ٹھ چھُ اکھ ہوٗن، سُہ چھُ ڈیلی صُبحس گژھان توٚتن، شامس چھُ واپس یِوان۔ دپان مُلکہٕ کِس کُنجس کُنجس منٛز ہسا وٲژ أمۍ سُنٛد ناو، أمۍ سٕنٛز شہرت۔ اور روز سینکڑوں جاپانی شیبویا اسٹیشن جانے لگے۔ تہٕ ہتہٕ بٔدی لُکھ ٲسۍ دۄہے دۄہ یِوان وۄنۍ أمِس وٕچھنہِ۔ تۄہہِ چھا فِکرِ تران؟ مُلکہٕ کیو مُختٔلِف حِصو پٮ۪ٹھ چھِ وۄنۍ ہتہٕ بٔدی لُکھ دۄہے دۄہے گژھان، ہو، أسۍ گژھو وٕچھنہِ کُس تام ہوٗن چھُ دَپان ہوٚتہِ دۄہے دۄہے آسان پننِس مٲلکَس پرٛاران۔ ہاچی کو دیکھنے کے لیے لوگوں کا تانتا بندھا رہتا۔ دَپان اَتہِ ہسا ٲس لٲن لگان، اَتہِ نسا ٲس وٲرۍ یِوان، تیٖتیٛاہ ٲسۍ أمِس خلق یِوان وٕچھنہِ أمِس ہوٗنِس۔ لیکن ہاچی ان باتوں سے بے خبر اپنے مالک کا انتظار کرتا رہتا۔ مگر یُس زَن یہِ ہاچی اوس، أمِس ٲس نہٕ یہِ فِکرِ تران کینٛہہ، أمِس ٲس نہٕ یہِ پتہ کینٛہہ، اما یِم لُکھ کیٛازِ چھِ مےٚ یور دۄہے دۄہے وٕچھنہِ یِوان۔ یہِ اوس پننہِ معموٗل مُطابق دۄہس أمِس پننِس مٲلکس انتظار کران تہٕ شامس پتہٕ کلہٕ بۄن کُن ترٲوِتھ واپس یِوان۔ اب تو سارے جاپان میں ہاچی کا نام مشہور ہو گیا۔ وۄنۍ ہسا گوٚو سٲرسٕے جاپانس منٛز أمِس ہاچی سُنٛد یہِ ناو مشہوٗر۔ یہِ ہوٗن ہسا گوٚو وۄنۍ سٲرسٕے جاپان مُلکس منٛز مشہوٗر۔ فِکرِ تریا گوٚبُر اوٚتامَتھ؟ شاباش۔ اچھا۔ 1933 عیسوی میں جاپان کے ایک مشہور فنکار نے جاپان کی ایک نمائش کے لیے ہاچی کا مجسمہ تیار کیا۔ ہاں، دَپان 1933 عیسوی منٛز، 1933 عیسوی منٛز یۄس اوس ڈیٹ، تہٕ اوٚتام ٲسۍ أمِس 7 ؤری گٔمٕتۍ ڈیلی أمِس پنٛنِس مٲلکہٕ سُنٛد اِنتظار کران۔ اَتہِ ہسا اوس اکھ مشہوٗر فنکار اکھ، مطلب کسب دار اکھ، سُہ اوس بناوان تہِ فوٹو ووٹو چھُ بناوان، تہِ پُتٕلۍ چھُ بناوان، ہاں، مُجسمہٕ چھُ بناوان۔ تہٕ أمۍ ہسا بنوو أمۍ سٕے ہاچی ہوٗن سُنٛدُے مُجسمہٕ۔ یہِ اوس أمِس أکِس جایہِ، اَتہِ ٲس نُمٲیش کُنہِ جایہِ، أتھۍ نُمٲیشہِ منٛز أمۍ تھوٚو اَتہِ یِہوٚے، أمِس ہاچی سُنٛد بنوو أمۍ یہِ ہسا یہِ مُجسمہٕ، أمۍ سُنٛد پُتُل بنووُن، أمۍ تھوٚو یہِ اَتٮ۪س کھڑا، اَتھ نُمٲیشہِ منٛز تھوٚوُن یہِ لٲگِتھ۔ یہ مجسمہ اتنا مقبول ہوا کہ جاپانیوں نے پیتل کا ویسا ہی مجسمہ بنوانے کے لیے چندہ جمع کرنا شروع کر دیا۔ دَپان یہِ مُجسمہٕ، أمِس ہوٗن سُنٛد یہِ فوٹو، أمِس ہوٗن سٕنٛز یہِ شکل، یہِ ہسا ہُپٲرۍ اوس نا یہِ مشہوٗر تہِ گوٚمُت سٲرسٕے جاپانَس منٛز۔ خلقن ہسا لوٚگ یہِ یوٗتاہ خۄش، خلقن ہسا آو یہِ یوٗتاہ پسنٛد۔ اوٚتامَتھ ما آسہِ ہے یہِ مطلب ربہِ ہُنٛد بنوومُت أمۍ یہِ پُتُل، أمۍ ما آسہِ ہے کُنہِ کاغذوٗ واغذوٗ بنوومُت یا ہَچہِ ہُنٛد بنوومُت، مگر یِمو دوٚپ، ہے نسا، أسۍ بناوون یہِ پیٖتلُک، یعنی ترٛامُک ہسا بناوون أسۍ یہِ مُجسمہٕ، ہاں؟ اچھا۔ یعنی شِشتٕرُک بنووُکھ أمۍ سُنٛد یہِ مُجسمہٕ وۄنۍ۔ تۄہہِ چھا سمجھ یِوان؟ چھا گوٚبُر سمجھ یِوان تۄہہِ؟ یعنی ربہِ وبہِ نہٕ کینٛہہ، وۄنۍ ہسا بناوو یہِ شِشتٕروٗ، یا یہِ ہسا بناوو کُنہِ میٹلُک ہسا بناوو، یُس دھات چھُ آسان، ہاں، یِتھ پٲٹھۍ شِشتٕر چھُ آسان، خراسان چھُ، ترٛام چھُ، اَمی چیٖزُک بنووُکھ وۄنۍ یہِ مُجسمہٕ أمۍ سُنٛد۔ اچھا، تاکہ اس کا مجسمہ شیبویا اسٹیشن کے سامنے لگوا دیا جائے۔ تہٕ یِمو کٔرۍ یِم پونٛسہٕ جمع یہِ نوٚو پُتُل بناونہٕ خٲطرٕ، پتہٕ دوٚپُکھ، یہِ ہسا لاگون أتھۍ شیبویا سٹیشنس پٮ۪ٹھٕے، یعنی ییٚتٮ۪ن یہِ أمِس مٲلکس انتظار اوس دۄہ دۄہ کران آسان، أتنی ہسا تھاوو وۄنۍ أمۍ سُنٛد مُجسمہٕ لٲگِتھ۔ 21 اپریل 1934 عیسوی کو اس کی نقاب کشائی کی گئی۔ 21 اپریل 1934 عیسویس منٛز آے پتہٕ امہِ مُجسمٕچ نقاب کشٲیی کرنہٕ۔ اتہِ گٔے یۄس یہِ فنکشن اکھ، پارٹی اکھ سمے ییٚتہِ، ہاں، لوٗکھ جلسہٕ اکھ کوٚرُکھ اتہِ۔ پتہٕ دوٚپُکھ، ہے، آز ہسا تُلو، فلٲنۍ جایہِ ہسا بنوو أسۍ أمِس ہوٗن سُنٛد مُجسمہٕ، أمۍ سُنٛد پُتُل، أمۍ سٕنٛز شکل ہسا بنوو، آز ہسا تُلو تتھ پردٕ تھوٚد۔ نقاب کشٲیی کیٛاہ گٔے؟ ییٚلہِ تتھ منٛز کانٛہہ نوٚو چیٖز چھِ بناوان، پتہٕ چھِ تتھ توٚتام آسان پردٕ ترٲوِتھ، پتہٕ دپان، ہے، فلٲنۍ دۄہ پٮ۪ٹھ ہسا ہاوون وۄنۍ یہِ خلقن۔ کٔرٕکھ اکھ نقاب کشٲیی، پردٕ تُلہس تھوٚد، رِبن وِبن ژوٚٹہس، ترٛووُکھ وۄنۍ یہِ وٕچھنہٕ خٲطرٕ کہِ خلق ہسا یِن، تِم آسن اتھ مُجسمس وۄنۍ وٕچھان ڈیلی ڈیلی۔ کہا جاتا ہے کہ اس سے پہلے کسی مجسمے کی نقاب کشائی کے وقت جاپان میں اتنا بڑا مجمع کبھی اکٹھا نہیں ہوا تھا۔ دپان امہِ دۄہ، ییٚمہِ دۄہ اتھ نقاب کشٲیی ٲس، ییٚمہِ دۄہ دوٚپُکھ، ہے، یہِ ہسا ترٛاوہون یَلہٕ أسۍ وۄنۍ یہِ، مطلب، یہِ مُجسمہٕ لُکن وٕچھنہٕ خٲطرٕ۔ امہِ دۄہ ہسا گٔے تیٖتیٛاہ لُکھ جمع، تیوٗتاہ بوٚڑ جلسہٕ ہسا گوٚو جمع جاپانس منٛز، نہ سا ٲسۍ نہٕ زٕہٕنۍ تہِ ییٖتیٛاہ لُکھ کُنہِ فنکشنس پٮ۪ٹھ، کُنہِ بٔڑِس دۄہس پٮ۪ٹھ جمع گٔمٕتۍ۔ تۄہہِ چھا فِکرِ تران گوٚبُر؟ شاباش۔ اچھا۔ پھر اسی طرح کا ایک مجسمہ اڈیے کے شہریوں نے بنوایا، کیونکہ ہاچی ان کے شہر میں پیدا ہوا تھا۔ دپان اڈیا، چونکہ اڈیا شہرس منٛزٕے اوس یہِ زامُت، تہٕ تتہِ کیو لوٗکو تہِ ہسا بنوو أمۍ سُنٛد اکھ مُجسمہٕ پننِس شہرس منٛز، تہٕ تِمن تہِ لوٚگ یہِ سٮ۪ٹھاہ پسنٛد، تہٕ اس لیے بنوو تِمو تہِ یہِ ہسا یہِ أمۍ سُنٛد اکھ مُجسمہٕ پننِس شہرس منٛز ہاچی سُنٛد۔ سمجھ چھا گوٚبُر یِوان؟ اب تو ہاچی کی مقبولیت کا یہ عالم تھا کہ ہاچی کے نام سے جاپانیوں نے طرح طرح کی چیزیں بنانی شروع کر دی۔ دَپان یہِ ہاچی ہسا گوٚو وۄنۍ تیوٗتاہ مشہوٗر کہِ جاپانٕکۍ یِم زَن لُکھ ٲسۍ، یِم زَن تَتِکۍ کٲرۍ گر ٲسۍ، کاندٕرۍ ٲسۍ، بیکری وٲلۍ ٲسۍ، باقٕے چیٖز ٲسۍ، تِمو بنووُکھ برینڈ، یعنی یہِ ہسا چھِ ہاچی مِٹھٲے ہسا گٔے یہِ، یہِ ہسا گوٚو ہاچی چاکلیٹ، یہِ ہسا گوٚو، یہِ ہسا یہِ، یِتھَے پٲٹھۍ بنٲے تِمو واریاہ چیٖز، یِمن ناو تھووُکھ ہاچی۔ ہاچی، وٕچھ سا، ہاچی چاکلیٹ، ہاچی بسکٹ، ہاچی کھلونے، غرض بے شمار چیزیں اس کے نام پر بنائی جانے لگی۔ واریاہن چیٖزن دیُت تِمو أمۍ سُنٛد ناو۔ یہی نہیں، جاپان کے شاعروں نے ہاچی کی وفاداری پر اچھی اچھی نظمیں کہیں اور تھوڑے ہی دنوں میں اس کے گیت سب کی زبان پر چڑھ گئے۔ اچھا، دَپان بلکہِ أمۍ سٕنٛدۍ یِم ناوٕ یوت دِتِکھ نہٕ یِمن چیٖزنٕے ہوت کینٛہہ، بلکہِ یِم زَن جاپانٕکۍ شٲعر ٲسۍ، تِمو ووٚن پننہِ شٲعری منٛز تہِ أمِس ہاچی سٕنٛز وفادٲری ہٕنٛدۍ قٕصہٕ کہِ یہِ ہوٗن، یہِ ہاچی، یہِ کوٗتاہ وفادار اوس پننِس مٲلکس۔ تِمو ہسا کوٚر یہِ پننہِ شٲعری منٛز تہِ أمۍ سُنٛد ناو شٲمِل۔ تہٕ اس لیے ہسا اوس تِمن نظمن، تِم نظم ہسا گٔے پتہٕ خلقن زبٲنی یاد، یِتھ پٲٹھۍ ہسا کھوٚت سارنٕے خلقن أمِس ہاچی سُنٛد ناو زیٚوِ پٮ۪ٹھ۔ یہاں تک کہ ایک فلم میں بھی ہاچی کو پیش کیا گیا۔ حتیٰ کہ اکھ فلم تہِ آیہِ بناونہٕ، تتھ فلمہِ منٛز تہِ آیہِ أمۍ سٕنٛز جھلک ہاونہٕ، تتھ فلمہِ منٛز تہِ آیہِ أمۍ سُنٛد ذِکر کرنہٕ، أمِس ہاچی ہوٗنۍ سٕنٛز، کہِ یہِ ہسا اوس، مطلب، یوٗتاہ وفادار ہوٗن پننِس مٲلکس۔ اچھا، لیکن ہاچی ان تمام باتوں کے بعد بھی اسی طرح اسٹیشن پر آنے اپنے مالک کا انتظار کرتا رہا۔ دَپان ہُپٲرۍ اوس جاپانَس منٛز یِم سلسلہٕ چلان، کُنہِ جایہِ اوس أمۍ سُنٛد مُجسمہٕ بناوُن، کُنہِ جایہِ اوس چاکلیٹَس یِوان أمۍ سُنٛد ناو تھاونہٕ، کُنہِ جایہِ اوس بسکوٹَس مِٹھایہِ یِوان أمۍ سُنٛد ناو تھاونہٕ، شٲعر ٲسۍ أمۍ سُنٛد ناو کران پننہِ شٲعری منٛز استعمال۔ مگر ہاچیَس اوس نہٕ بِچٲرِس، ہوٗن اوس نہٕ، أمِس ما اوس یِمن چیٖزن ہٕنٛز پتہ۔ شاباش، یہِ ہسا اوس اَمہِ باوجوٗد تہِ یِمن دۄہن تہِ کنٹِنیوٗ صُبحس یِوان، شامس گژھان، صُبحس یِوان، شامس گژھان، پنٕنۍ کٲم ترٛٲو نہٕ أمۍ کینٛہہ تہِ۔ اچھا، یہ سلسلہ 10 سال تک جاری رہا، یعنی 10، یوٚتام وۄنۍ 10 ؤری گٔے، 7 ؤری گٔے برونٛٹھٕے، وۄنۍ چھِ گٔمٕتۍ بیٚیہِ 3 ؤری تہِ، یعنی وۄنۍ لٔج لُکن تہِ پتہ۔ اَمہِ پتہٕ تہِ چھُ یِمن 3 ؤرین تہِ چھِ یہِ کٲم یِہوٚے، صُبحس أمِس سٹیشنس پٮ۪ٹھ واتُن، شامس چھُ واپس گژھُن۔ وہ مرتے دم تک اپنے مالک کو نہ بھولا۔ دَپان مرنس تام، پتہٕ چھُ یہِ موٗدمُت دراصل، دَپان مرنس تام تہِ نسا، یعنی، گوٚو نہٕ أمِس پنُن یہِ مٲلِک مٔشِتھ کینٛہہ۔ توٚتامَتھ تہِ ہسا اوس یہِ ڈیلی صُبحس اوٚتھ سٹیشنس پٮ۪ٹھ یِوان تہٕ شامس اوس واپس گژھان۔ اچھا، 1935 عیسوی میں ہاچی مر گیا۔ 1935 عیسویس منٛز موٗد پتہٕ یہِ ہاچی، یہِ ہوٗن یُس اوس، یہِ ہسا موٗد پتہٕ۔ لیکن جاپانیوں کے گیتوں اور نظموں میں ہاچی اب تک زندہ ہے۔ مگر یِم زن جاپانٕکۍ لُکھ چھِ، تِہنٛدٮ۪ن دِلن منٛز ہسا چھِ وٕنکیٚس تہِ أہنٛزِ وفادٲری ہٕنٛدۍ قٕصہٕ موٗجوٗد، أہنٛزِ وفادٲری ہٕنٛدۍ قٕصہٕ چھِ مشہوٗر، یا بٲتن منٛز ہسا چھِ تِم أمۍ سُنٛد ناو ہٮ۪وان، نظمن منٛز ہسا چھِ تِم أمۍ سُنٛد ناو ہٮ۪وان۔ ہاچی کا جسم ٹوکیو کے قومی عجائب گھر میں محفوظ کر لیا گیا۔ پتہٕ یُس أمۍ سُنٛد جسم اوس، یہِ ہسا آو محفوٗظ کرنہٕ، یہِ ہسا آو تھاونہٕ کتہِ؟ یہِ ہسا یہِ ٹوکیو کِس عجائب گرس منٛز۔ یَتھ منٛز چھُنہ عجائب گھر چھُنہ وٕچھمُت تۄہہِ، میوٗزیم، یَتھ منٛز پرٛٲنۍ نادِر چیٖز آسان، یِم زَن نہٕ، مطلب، ایویلیبل چھُ آسان کینٛہہ، تِم رٕتۍ رٕتۍ قۭمتی قۭمتی کینٛہہ چیٖز، تِم چھِ یِوان پَتہٕ عجائب گرس منٛز موٗجوٗد تھاونہٕ۔ تہٕ یہِ ہاچی سُنٛد مُجسمہٕ یا ہاچی سُنٛد یُس زَن یہِ جسم اوس، یہِ تہِ ہسا تھووُکھ پَتہٕ اَتی موٗجوٗد۔ وہ وہاں اس طرح کھڑا ہوا ہے جیسے اب بھی اپنے مالک کا منتظر ہو۔ دَپان، یہِ ہسا چھُ وٕنکیٚس تہِ تٔتھۍ پوزیشن منٛز اَتھ عجٲیب گرس منٛز کھڑا، زَن چھُ وٕنکیٚس تہِ تٔمِس پننِس مٲلکس تِتھے پٲٹھۍ انتظار کران۔ جاپان کی حکومت نے ہاچی کا یادگاری ڈاک ٹکٹ جاری کر کے اس کی وفاداری کو آنے والی نسلوں کے لیے محفوظ کر دیا۔ تہٕ جاپانن ہسا کٔر پتہٕ أمِس ہاچی ہٕنٛدِس ناوس پٮ۪ٹھ اکھ ڈاک ٹکٹ تہِ جٲری، یِتھ پٲٹھۍ ہسا گوٚو نسل در نسل ہسا روزِ أمۍ سٕنٛز یاد، یہِ ہسا یہِ موٗجوٗد جاپانس منٛز کہِ یہِ ہوٗن کوٗتاہ وفادار اوس۔ وۄنۍ آیہِ تۄہہِ گوٚبُر کتھ سمجھ کہِ ہاچی چھُنہٕ کانٛہہ عام ہوٗن اوسمُت کینٛہہ۔ ہنٛگہٕ تہٕ منٛگَے آو نہٕ ڈاک ٹکٹہِ پٮ۪ٹھ أمۍ سُنٛد ناو، یہِ ہسا یہِ أمۍ سُنٛد ناو چھاپنہٕ یا أمۍ سُنٛد فوٹو چھاپنہٕ کینٛہہ، بلکہِ چھِ أمِس منٛز کینٛہہ نتہٕ کینٛہہ خصوٗصیت تِژھ ٲسمٕژ، یۄس اَسہِ یَتھ سبقَس منٛز پٔر کہِ یہِ چھُ پنٛنِس مٲلکَس واریاہ وفادار اوسمُت۔ یہِ چھُ، یہِ ہسا یہِ، 10 ؤرِیَن اوس ڈیلی پنٛنِس مٲلکَس۔